سٲری سمہو، أکسٕے رزِ لمہو۔ یتھ ویڈیوس منٛز حض وٕچھو أسۍ امے کتھِ ہٕنٛز اکھ زِندٕ مثال۔ اکھ خاص مثال وٕچھنہِ چھِ أسۍ آز درٛامٕتۍ پانٛژھ ناگ کِس یتھ گامس منٛز واتنہٕ خٲطرٕ۔ 75 ناگ حض چھِ ییٚتہِ، اَمی حض چھُ یَتھ ناو پیوٚمُت پانٛژھ۔ آز چھُ ییٚتہِ الگٕے چِکہٕ-چاو، لۄکٕٹۍ، بٔڑۍ، شُرۍ تہٕ بُزرگ، یِم چھِ پھٔتۍ ہٮ۪تھ درٛامٕتۍ تہِ کرنہِ، ییٚمِچ أزکہِ دۄہ یِمن پوٗرٕ آزٲدی چھےٚ۔ أزیُک دۄہ چھُ آسان سانہِ خٲطرٕ یِتھ پٲٹھۍ عیٖد چھِ آسان۔ یتھ گامس منٛز چھِ پتہٕ وتہٕ پٮ۪ٹھٕ یہِ رسم مناونہٕ یِوان آمٕژ، یتھ اندر ییٚمہِ علاقٕکۍ لُکھ ییٚتہِ موجوٗد ناگن ہٕنٛز صفٲیی کران چھِ تہٕ تَمے بہانہٕ ییٚتہِ چہِ قۄدرٔتی گاڈٕ تہِ رٹان چھِ۔ چاچو۔ یہِ کیٛاہ؟